تَتھ اَتھ اَندَر چھِ یِم تۄہہِ مَشق دِوان یہِ کہِ تُہۍ لَگٲیِو سا وۄنۍ یِم زَن تِم یِمو تۄہہِ اَتٮ۪تھ اِسم چھِ دِتمٕتۍ اورٕ یِم ژھیٚرِ اِسم یِمَن منٛز چھِ کینٛہہ اَلِف لام کینٛہہ چھِ اَلِف لام وغٲر ٹھیٖک چھِ حظ تۄہہِ چھِ تھاوٕنۍ اَتٮ۪تھ ترتیٖبی یاد کہِ یُس زَن اَلِف لام وغٲر آسہِ تَتھ یی تَنوین ٹھیٖک چھِ حظ یَتھ زَن اَلِف لام آسہِ تَتھ یی اَکوے پیش سَمجھ حظ تَران یِہے ترتیٖب چھِ تۄہہِ تھاوٕنۍ ذہنَس اَندَر ٹھیٖک چھِ حظ یِہوٚے قاعدٕ چھُ تۄہہِ تھاوُن ذہنَس اَندَر اَمہِ پَتہٕ چھِ یِم تۄہہِ وَنان دَپان اِقرا پَرو وقتُب اور لِکھو معذب تہِ زب تہِ نہٕ عراب حرکات کے ساتھ اواخر الکلمات کلمات کے آخر کو منٛزٕ چھُنہٕ تۄہہِ وٕچھُن تۄہہِ چھُ ٲخرَس پٮ۪ٹھ دَپان یعنی یُس زَن مِثال اَسہِ ییٚتٮ۪تھ مِثال اَسہِ یہِ اَکھ مطلب کِتاب ٹھیٖک چھِ حظ اَسہِ یُس یَتھ لاسٹ یِوان چھُ یہِ یَتھ چھِ أسۍ دِنہٕ عراب اَتھ یا اَکھ پیش کہِ اَتھ یِن زٕ پیش یہِ چھُ اَسہِ وَنُن اَواخر کلمات گوٚو یِہوے پٔکھ تو بِسمِ اللہ المس جہِ دالَس ؤنِو کیٛاہ کیٛاہ تُہۍ چھُو جی منٛز دالَس جزم پَران اگر أسۍ وَنو المس جِد اَتھ آے جزم اَسہِ چھِ اعراب دِنۍ یَتھ اَتھ یا اَکھ پیش یا اَتھ یِن زٕ پیش صحیح المس جہِ دو صحیح اَکوے پیش کیٛازِ یَس کیٛازِکہِ اَتھ چھُ الف لام بٔتھِ ٹھیٖک چھُ چلو پٔکھتو حظ الما او ؤنۍ تو اَتھ کیازِ اَکوے پیش الف لام چھُ صحیح ما اُن اَتھ کیازِ یہِ تنوین دو پیش الف لام وَرٲے صحیح صحیح قلم ہاں القلم صحیح القلم صحیح القلب صحیح قلبن ہاں قمیص سُن صحیح پَتہٕ کیٛاہ چھِ ولدُن صحیح الحجرُ صحیح الولدُ حمارُن صحیح الحمارُ صحیح الحسانُ صحیح حسانُن صحیح چلو ماشاء اللہ یہِ اوس ٹھیٖک اَمہِ پَتہٕ چھِ یِم دٔیِم اٮ۪کزَرسایز دِوان دَپان اِقرا وقتُ پَرو اُر اوٚتانۍ ٲسۍ یِم اَکھ اِسم دِوان یِتھ کٔنۍ ییٚتٮ۪تھ ہَمو دیُت ٹھیٖک چھِ حظ الف لام وغٲر تہٕ الف لام وول وۄنۍ چھِ یِم دِوان تۄہہِ اورٕ جُملہٕ بَنٲیِتھ ٹھیٖک چھِ حظ جُملَن چھِ تۄہہِ لَگاوٕنۍ اعراب یِم چھِ دَپان اِقرا وقتُ پَرو اُر لِکھو اَمو چھِ اعراب وغٲر اَتھ چھُنہٕ کُنہِ جایہِ کانٛہہ اعراب ترٛٲیِتھ تۄہہِ چھِ اَتھ اعراب دِنۍ حرکات لَگاوٕنۍ ٹھیٖک چھِ حظ حرکات چھِ تۄہہِ اَتھ لَگاوٕنۍ پٔکھتو اَکھ اَکھ جُملہٕ سٲری المکتبُ مقصورُن صحیح ترجُم کیٛاہ یِس صحیح میز ٹوٗٹا ہوا ہے وٕچھو تۄہہِ لَگو المکتبُ اَتھ أنِو تۄہہِ اَکوے پیش مقصورُن اَتھ أنِو زٕ پیش ہُتھ اَنو أسۍ اَکوے پیش کیٛازِکہِ اَتھ چھُ الف لام یَتھ أنِو زٕ پیش تنوین اَتھ چھُنہٕ الف لام کِہیٖنۍ المکتبُ مقصورُن میز ٹوٗٹا ہوا ہے پٔکھتو بیٛاکھ المدرِ سُ صحیح جدیٖدُن ہاں اُستاد نیا ہے پٔکھتو القمیٖص وسیخُن صحیح صحیح اللبنُ صحیح اللبنُ بارِدُن ٹھنٛڈا ہے بارِدُن مَنہِ ٹھنٛڈا صحیح المسجد مفتوح صحیح الحجر کبیر صحیح بڑا کبیر معنی بڑا الحجر کبیر پتھر بڑا صحیح دوٗد ٹھنٛڈا ہے صحیح اَتٮ۪تھ آو اَسہِ نوٚو جُملہٕ لفظ المُحَنٛدِسُ یہِ پوٚر نہٕ اَسہِ پَتھ کُن کیٚنٛہہ واقِفُن ہاں المُدَرِّسُ جَالِسُن المُحَنٛدِسُ جَالِسُن والمُدَرِّسُ واقِفُن المُحَنٛدِسُ آو نہٕ اَسہِ پَتھ کُن لفظ کیٚنٛہہ المُحَنٛدِسُ معنی گوٚو اِنجیٖنَر ہاں اِنجیٖنَر جالِسُن آو أسۍ بیٹھا ہوا اِنجیٖنَر بیٹھا ہوا ہے یا بیٹھا ہے والمُدَرِّسُ
واقفن اور استاد کھڑا ہے. واقفن معنی کو کھڑا. القمر بعید چاند دور ہے. صحیح. المنديلو نزيفن. صحيح. رومال صاف ہے. المنديلو نزيفن رومال صاف ہے.